5374 حدیث چھِ نقل کران سیدنا ابو ہریرہ۔ کۭژاہ؟ لیکن کِتھ کٔنۍ؟ أمِس ٲسۍ لُکھ وَنان، "اہن، ژےٚ صرف 2، 2.5 ؤری، 3 ؤری گُزٲرِتھ نبی پاک صلی اللہ علیہ وسلم سۭتۍ، ژٕ وَن تہٕ ژےٚ کِتھ کٔنۍ یوٗت علمہ؟" اہن، سوال گوٚو، أمۍ گُزور واریاہ کم ٹایم کَس سۭتۍ؟ نبی پاک سۭتۍ۔ لیکن حدیث ساروی کھۄتہٕ زیادٕ کٔمۍ سٕنٛز؟ نہ چھِ سیدنا ابو بکر صدیقٕنۍ تیٖژ حدیث، نہ چھِ سیدنا عمر فاروق سٕنٛز، نہ چھِ حضرت سیدنا عثمان، نہ چھِ سیدنا حضرت علی رضوان اللہ تعالیٰ۔ ساروی کھۄتہٕ زیادٕ حدیث کِہِنٛز چھِ؟ 5300۔ أمِس آو وننہٕ، أمۍ ووٚنُکھ، دوٚپُکھ، "یوکُن بوٗزِو، تُہۍ ٲسِو نا مدیٖنس منٛز روزان؟" اہن حظ۔ یِم زن مدیٖنٕکۍ لوکل لُکھ ٲسۍ، روزن وٲلۍ ٲسۍ، تِم ٲسۍ آسان یہِ کران، پنٕنۍ باغن منٛز محنت کران، زٔمیٖنس پٮ۪ٹھ محنت کران۔ تِم ٲسۍ زٔمیٖندار۔ اور یِم زن ہُم آے، کٕم آے؟ مہاجر آے مکہ پٮ۪ٹھ، تِم ٲسۍ پنٕنۍ مارکیٹن منٛز تجارت کران۔ ہُم ٲسۍ گژھان باغن منٛز کٲم کرنہِ، ہُم ٲسۍ گژھان تجارت کرنہٕ خٲطرٕ مارکیٹن منٛز۔ ابو ہریرہ اوس آسان حضور علیہ السلامن نِش تِژھ گرن بِہِتھ، ییٚلہِ نہٕ تُہۍ موجوٗد ٲسِو آسان۔ پتہٕ چھِ سوال، أمِس کِتھ کٔنۍ روٗدۍ ییٖتۍ حدیث یاد؟ اتھ تہِ چھِ وجہ، بخاری شریفس منٛز چھِ حدیث موجوٗد، کتاب العلمس منٛز چھِ موجوٗد۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ اکہِ دۄہ آے نبی پاک صلی اللہ علیہ وسلم، "یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس تُہنٛز حدیث بوزان، مےٚ حظ گژھان مٔشِتھ، مےٚ حظ گژھان۔" کٔمۍ کوٚر سوال؟ سیدی ابو، "مےٚ حظ گژھان مٔشِتھ۔" یُتھُے أمۍ ووٚن، حضور، أمِس ٲس ژادر ؤلِتھ، حضوٗرن دوٚپنَس، "ژادر ترٛاو پتھر، پنٕنۍ ژادر ترٛاو۔" أمۍ ترٛٲو پنٕنۍ ژادر، تَمہِ دۄہ ٲسۍ پَلو ٲسی نہٕ، قمیٖض ٲسٕے نہٕ کانٛہہ، ژادر ٲسۍ وَلان، بیٚیہِ ٲسۍ لاگان، لوٗنٛگی ٲسۍ لاگان، پٮ۪ٹھٕ ٲسۍ ژادر وَلان۔ یُتھُے أمۍ ژادر پتھر ترٛٲو، میٲنۍ پیغمبرن خبر کیٛاہ کوٚر، پوٚرُن، تُلُن یِتھ کٔنۍ، ترٛووُن یِتھ کٔنۍ اَتھ۔ کَتھ؟ دوٚپنَس، "ابو ہریرہ، تُل یہِ ژادر، وَل پننِس سیٖنَس سۭتۍ۔" ابو ہریرن تُل وۄنۍ کَتھ سۭتۍ؟ بخاری ہٕنٛز روایت چھِ یہِ، ابو ہریرہ وَنان پانہٕ، "فما نسیت بعد"، اَمہِ پتہٕ گوٚو نہٕ مےٚ زانٛہہ تہِ مٔشِتھ۔ اَمہِ پتہٕ گوٚو نہٕ پیغمبر یَس دعا دی، حضرت نبی پاک صلی اللہ علیہ وسلم یَس دعا دی، تَس گژھِ ہا مٔشِتھ؟ أسۍ کھٮ۪مو ٹانِک، بیٚیہِ کھٮ۪مو بادام، توتہِ گژھِ ہا اَسہِ مٔشِتھ؟ أمۍ کھیٚیہِ نہٕ ٹانِک پانِک، أمۍ کیٛاہ روٚٹ؟ دعا روٚٹُن حضرت نبی پاک۔ دوستو، دعاو سۭتۍ سالن چلان سانہِ کامہِ، دعا بغٲر چلن نہٕ۔ اور بیٚیہِ چھِ علمہٕ خٲطرٕ محنت۔ علم یی نہٕ، علم دیٖن واٹس ایپن پٮ۪ٹھ کِہیٖنۍ، گوٗگلہِ پٮ۪ٹھ یی نہٕ۔ ییٚمہِ گوٗگلہِ منٛز سۭتۍ گٔے لُکھ گٔے ایٖمان نِشی۔ گوٗگلہِ سۭتۍ کوٚت گٔے؟ نبی پاک صلی اللہ علیہ وسلم چھِ اَکہِ دۄہ مسجد منٛز تشریٖف فرما۔ اکھ نفرا آو، صحابی اکھ، أمۍ وُچھ حضور علیہ السلام مسجد منٛز تشریٖف فرما، بیٚیہِ ژور نفر تہِ اَتہِ بِہِتھ، ژور اکھ تہٕ کٔژ گٔے؟ أمۍ وُچھ حضور بس کِہیٖنۍ نہٕ، یہِ آو فوراً پنُن گرٕ۔ أمِس اوس مُلٲزِم اکھ، سُہ اوس پُج کار کران، ماز کٕنان، ژٹان۔ ییٚلہِ دوٚپنَس، "یوکُن بوز ژٕ، تَلہ گرٕ سوز تہٕ ماز کِلوٗ جورا۔" مےٚ ہا وُچھ پیغمبر علیہ السلام سٕنٛدِ چہرے انور بہٕ سٮ۪ٹھاہ بۄچھِ لٔجمٕژ۔ پیغمبر میون ما کرے ظٲہِر کٲنٛسہِ نِش؟ پیغمبر کِتھ کٔنۍ کرِ ظٲہِر؟ مےٚ ہا وُچھ بۄچھِ ہٕنٛدۍ آثار رویہِ انورس پٮ۪ٹھ۔ تَلہ ژٕ رَن تہٕ بَتہٕ، پانٛژن نفرن ہُنٛد بَتُک کر تہٕ کیٛاہ؟ کوٚرُن نظام، سوزُن شیٚش پتہٕ، یا رسول اللہ، سانہِ کھیٚتو بَتہٕ مُٹھ۔ سانہِ کھیٚتو، یہِ گوٚو بۄچھِ آے اَتھِ أمِس، کٔمِس؟ صاحب صٲبَس۔ میٲنۍ پیغمبر اوس نہٕ تکلفے کینٛہہ۔ ہے، راتھ ووٚنُتھ نہٕ کینٛہہ، گۄڈَتھ ووٚنُتھ نہٕ کینٛہہ، اَسہِ چھِ گژھان کٕر، اَسہِ چھِ گژھان ملال۔ دوٚپ، ہسا چلو ٹھیٖک چھُ۔ یُتھُے تیار گژھِ، اَسہِ سوزِ شیٚش۔ تیار گوٚو بَتہٕ سیُن، تَتہِ ما اوس سٲنۍ پٲٹھۍ آسان رِستہٕ تہٕ کبابہٕ گۄشتابہٕ، تَتہِ اوس آسان دِگہٕ گرٛکھ، ترٛاوُس نوٗنہٕ رَژھا تہٕ گوٚو تیار۔ تیوٗت پریشٲنی ٲس نہٕ کِہیٖنۍ تہِ۔ بہرحال، حضور علیہ السلام درٛاے۔ حضور، یِم چھِ پانٛژھ۔ حضور درٛاے نٮ۪برٕ کَنہِ، نفرا اَکھ آو بیٛاکھ۔ یا رسول اللہ، مےٚ حض اوس مسلہٕ اَکھ، مےٚ ؤنۍ تو مسلہٕ۔ دوٚپُس، وَن سا۔ واتان وَتہِ وَنان چھِ، وَنان، وَنان، واتان، واتان وٲتۍ کوٚت؟ یِہُنٛد، یہِ چھُ بُخاری منٛز پیوٚمُت۔ وۄنۍ کٔژ گٔے؟ وٕچھ پیغمبرن کیٛاہ ہیٚچھنوو ادب، پیغمبرن کیٛاہ ہیٚچھنوو اَسہِ ادب۔ ہر چیٖزس منٛز اوس پیغمبرس خیال۔ یُتھُے گیٹس پٮ۪ٹھ وٲتۍ، یہِ آو استقبال، یا رسول، أنِو اندر تشریٖف۔ حضوٗرن فرموو، یوکُن بوز گۄڈٕ، یِژھ گرِ ژےٚ دعوت کٔرٕتھ، ژےٚ کٔرٕتھ اَسہِ صرف پانٛژن۔ کٔژن؟ یہِ نفر آو مےٚ سۭتۍ مسلہٕ پرٛژھان پرٛژھان، أمِس چھِنہٕ دعوت۔ اگر ژٕ وَنکھ، تیٚلہِ اَژِ اندر، اگر نہٕ، یہِ نیرِ۔ معاملہٕ کلیئر، معاملہٕ کلیئر۔ حالانکہ تَتہِ اوس نہٕ کٲشُر کینٛہہ، رِستہٕ پیٚیہِ ہے پَرٕ، بیٚیہِ گٔیے گۄشتاب کیٛاہ؟ ییٚتہِ کَلہٕ پھٹن، ییٚتہِ پھٹن أکِس پٮ۪ٹھ کیٛاہ؟ حضوٗرن کٔر کلیئر، ییٚتہِ ہٮ۪کو نہٕ کانٛہہ نٮ۪برٕ کٔڑِتھ تہِ أسۍ کینٛہہ۔ کَتہِ؟ اگر ٹینٹس منٛز ژاو، مجال ہاو، أچھ not کرو اورٕ یور، لیکن بھائی کلیئر مسلہٕ، ہُہ کیٛازِ ژاو؟ ہُہ کیٛازِ ژاو؟ اگر ژاو، تَس ہٮ۪کو أسۍ ؤنِتھ، پریشٲنی چھِنہٕ اَسہِ۔ أمۍ چھِ آسان، یا رسول اللہ، ژٕ أنِو حظ یہِ اندر، مےٚ حظ چھِ شٮ۪ن ہُنٛد انتظام کینٛہہ۔ میٲنِس پیغمبرس ٲس نو گرٕ واجہِ۔ کٔژ؟ اُمتٕچ ماجہِ۔ اُمتٕچ؟ یِم کیٛاہ چھِ؟ قرآنن ووٚن امہات المؤمنین۔ یِم کیٛاہ چھِ؟ اُمتٕچ؟ یِتھ کٔنۍ پننہِ ماجہِ قدر، اَمہِ کھۄتہٕ زیادٕ قدر چھِ کران أسۍ امہات المؤمنین۔ اور یِمو منٛز اوس ساروی کھۄتہٕ زیادٕ ٹٲٹھ حضرت نبی پاک صلی اللہ علیہ وسلم کُس؟ اَسہِ نِش چھِ سٲری قابل احترام۔ حضوٗرس آسہٕ خاندارنہِ بیک وقت نو، کُل آسہٕ 11، اور دخترِ نازنیٖن آسہٕ ژور۔ کٔژ؟ سانہِ نِش چھا سٲری قابل احترام کِنہٕ کِتھ؟ کٲنٛسہِ ما کرو أسۍ انکار؟ یُس کُنہِ انکار کرِ، بے ایمان۔ اَسہِ چھِ یوٗتاہ عائشہ صدیقس قدر کرو، تیوٗتاہ کرو حضرت خدیجۃ الکبریٰ، سُے کرو حضرت زینب، رقیہ، ام کلثوم، حضرت فاطمہ، سُے کرو حفصہ، باقین کرو ازواج مطہراتن قدر کرو۔ اَسہِ نِش چھِ سٲری، أسۍ ہٮ۪کو نہٕ ییٚتہِ فٲصلہٕ کٔرِتھ۔ اَکہِ دۄہ پرٛژھُکھ سانہِ ماجہِ حضرت عائشہ، عائشہ، چون مقام چھا تھوٚد کِنہٕ فاطمہ سُنٛد مقام چھُ تھوٚد؟ کون؟ فاطمہ کیٛاہ واتہِ؟ دۄختر، جگرُک خوٗن۔ عائشہ کیٛاہ واتہِ؟ جناب خاندارنہِ، زوجہ محترم۔ ؤنِو، اگر ژےٚ تہِ مےٚ گژھِ سوال، اَسہِ پَزِ زبان بنٛد کَرٕنۍ۔ اَسہِ پَزِ نہٕ یِمَن چیٖزَن فٲصلہٕ کَرُن۔ اَسہِ نِش چھِ سٲری قابلِ۔ سوال آو کَس کرنہٕ؟ ماجہِ۔ ماجہِ ووٚن، دوٚپمَس، ژٕ کیٛاہ وَنان چھُکھ؟ یہِ کُس مسلہٕ چھُ؟ فاطمہ، فاطمہ، فاطمہ سُنٛد مقام چھُ پَنُن۔ دُنیاہَس منٛز نِبہِ مسلہٕ۔ دُنیا چھُنہٕ تیوٗت بوٚڑ چیٖزا۔ البتہ اصلی چھِ مرنہٕ پتُک مسلہٕ۔ انشاءاللہ بہٕ تہِ آسہٕ جنتس منٛز اور فاطمہ تہِ آسہِ، آسہِ نہ حظ؟ سون عقیدٕ چھا یِہوٚے؟ آسہِ نا؟ پتہٕ ووٚنُس، ژےٚ چھُے پتہٕ بوٗزمُت یہِ ہن کتھ، ییٚلہِ سٲری جنتس منٛز آسِوٕ، ہر خاندارنہِ آسہِ پننِس خاندارس سۭتۍ۔ ہر خاندارنہِ آسہِ پننِس خاندارس سۭتۍ۔ وۄنۍ کر ژٕ فٲصلہٕ، کُس کتھ جایہِ آسہِ؟ کُس کتھ جایہِ؟ وۄنۍ کتھ جایہِ کُس ووٚتھ تھوٚد؟ حضرت علی تہِ آسہِ جنتس منٛز انشاءاللہ۔ فاطمہ آسہِ تٔمِس سۭتۍ۔ میون پیغمبر تہِ آسہِ کتھ منٛز؟ سُہ چھُ جنتُک بہرحال اتھارٹی، تٔمِس آسن پننہِ کٕم سۭتۍ؟ ازواج محترمہ۔ توٚرُو فِکرِ کُس کوٚت ووت؟ توٚرُو فِکرِ؟ اور یِمن اوس پانہٕ ؤنۍ یوٗت زیادٕ تعلق، کٕمن؟ ماجہِ کورٮ۪ن۔ یِم آسا ماجہِ کورِ؟ ارے حسابن آسا ماجہِ کورِ۔ ورگی پرگی ٲس نہٕ تتہِ۔ ورگی پرگی ٲس نہٕ تتہِ کِہیٖنۍ تہِ نہٕ۔